الرحمن الرحيم. تجعله آخر العهد من صيامنا إياه، فإن جعلته فاجعلني مرحوما ولا تجعلني محروما. اللهم لا تجعله آخر العهد من صيامنا إياه، فإن جعلته فاجعلني مرحوما ولا تجعلني محروما. ٲخری مرتبہ۔ اللهم لا تجعله آخر العهد من صيامنا إياه، فإن جعلته فاجعلني مرحوما ولا تجعلني محروما. آمين يا رب العالمين۔ مطلب کیٛاہ چھُ اَمہِ دُعاہُک؟ پیغمبر اکرم صلی اللہ علیہ وسلم دروازٕ۔ خدا چھُ کائناتس منٛز، ژھۄپہٕ کٔرِو تہٕ بوٗزِو۔ یِمن چھُ احساس گوٚمُت۔ یِمن چھُ احساس گوٚمُت۔ أسۍ قبوٗل کرو یا نہ کرو، اَسہِ چھُ قبرِ منٛز پتہٕ وَسُن۔ چھا کِنہٕ نہٕ؟ أسۍ قبوٗل یا کرو یا نہ کرو، یہِ قبرِ منٛز یہِ حال آسہِ، تہِ آسہِ تِمو وُچھمُت، یِم قبرن منٛز ؤتھمٕتۍ۔ أسۍ مانو کِہیٖنۍ نہٕ، نہ چھُ یہِ ہول، نہ چھُ یہِ پِشاب، نہ چھُ نکیٖر و مُنکر، نہ چھُ جہنم، نہ چھُ عذاب، کِہیٖنۍ چھُنہٕ۔ تیٚلہِ کیٛازِ چھِ أسۍ پَنُن پان فاقہٕ تھاوان؟ یِمن چھُ یہِ، اَسہِ کیٛاہ تَتہِ پِشابِ قبر گژھان؟ کٔمۍ ووٚن تَتہِ چھُ نکیٖر مُنکر یِوان؟ کٔمۍ ووٚن تَتہِ چھُ عذاب گژھان؟ کٔمۍ ووٚن یہِ بَنہِ اَکھ حُفرٕ جہنم کیو حُفرو منٛز؟ کٔمۍ ووٚن گۄناہ اگر کانٛہہ کرِ، تٔمِس گژھِ تَتہِ عذاب؟ یہِ کٔمۍ ووٚن؟ تورٕ کُس آو؟ مجبوٗری چھَنہٕ یہِ پَنُن پان ہلاکتَس منٛز ترٛاوُن۔ گوٚو چھُنہٕ کِہیٖنۍ۔ بہٕ گژھٕ رحمتس چٲنِس شٲمِل آسُن، نہٕ محروٗم کرٕ ہا۔ سہل چھُ آز گۄناہ پَنُن بخشاوُن، سہل۔ پگہٕے پٮ۪ٹھ گژھِ واریاہ سہل۔ یا اللہ، میٲنۍ گۄناہ بخش۔ پروردگارا، ییٚمۍ سُنٛد دُعا کیٛازِ نہٕ قبوٗل گژھان؟ یِم چھِ گۄناہ کٔرمٕتۍ۔ یِم گۄناہ چھِ مانع گژھان یہِ دُعا واتہِ عرشہِ خۄداے۔ آز چھُ گۄناہ کران روزٕے۔ پرٛٮ۪تھ اکھ، یا اللہ، آز چھِنہٕ ملٲیکن یِوان وننہٕ کینٛہہ، آز چھُ وَنان خۄدا، لبیک عبدی۔ ژےٚ کیٛاہ دٔلیٖل چھے؟ ترٛووہَکھ، ژوٚلُکھ، کٲنٛچ چھِی نہ رَٹان۔ آز چھُ واریاہ سہل۔ بدبخت چھُ سُہ یُس نہٕ آز تلاش۔ أسۍ ما چھِ معصوٗم؟ أسۍ دَپو نہ سا، وۄنۍ کَرو نہٕ أسۍ گۄناہ۔ نہ، سۄ کَتھ چھِ وَنان۔ اَسہِ گژھن گۄناہ، گۄناہ گژھن۔ گۄناہُک اَکھ ساروی کھۄتہٕ بوٚڑ اثر کیٛاہ پیٚیہِ؟ ییٚلہِ أسۍ اَتھٕ زٕ تُلو تھوٚد، پَتہٕ منٛگو، آسو وَدان، یہِ واتہِ نہٕ ہیوٚر تام۔